السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، جس سبق کو آج ہم کنٹینیو کرنے جا رہے ہیں، وہ ہے آپ کی چھٹی جماعت کی اردو کتاب کا سبق۔ تو اس کا عنوان ہے ایثار کا جذبہ۔ تو آج جس اقتباس کو پڑھنا ہے، وہ صفحہ نمبر 51 پر ہے۔ تو لیجیے، کھولیے اپنی کتاب اور نکالیے صفحہ نمبر 51۔ تو صفحہ نمبر 51 کی جو لاسٹ سطر ہے، جو لاسٹ لائن ہے، تو اسی سے شروع کرتے ہیں۔ ماں کے برتاؤ نے زین کے دونوں بھائیوں کے مزاج کو بھی متاثر کیا اور وہ اسے اپنا شریک سمجھ کر اس سے نفرت کرنے لگے۔ عدنان نے شیبہ اور اپنے دونوں لڑکوں کو بہت سمجھانے کی کوشش کی، لیکن ان کے کان پر جوں تک نہ رینگی۔ زین اب ایم کام کی ڈگری حاصل کر چکا تھا۔ ماں اور بھائیوں کے برتاؤ نے آخر کار اسے گھر سے کنارہ کش ہونے پر مجبور کر دیا اور ایک رات وہ کسی کو کچھ بتائے بغیر نہ جانے کدھر نکل کھڑا ہوا۔ شیبہ کے دونوں بیٹے آوارہ ہی نہیں، مغرور اور بد دماغ بھی تھے۔ جب تعلیم میں ان کا جی نہ لگا تو باپ نے انہیں اپنے کاروبار میں لگانے کی کوشش کی، مگر ایسی بے لگام طبیعتیں رکھنے والے بھلا بیوپار میں کیوں کر سرخ رو ہوتے؟ وہاں تو پتا مارے بغیر کچھ حاصل نہیں ہوتا، اور یہ وہ کام تھا جو ان کے بس سے باہر تھا۔ عدنان میں اب اتنی ہمت نہ تھی کہ تن تنہا سارا کام چلا لیتا۔ حصے داروں نے بھی جب اس کی یہ حالت دیکھی تو آہستہ آہستہ سب کچھ اپنے قبضے میں کرنے میں مصروف ہو گئے۔ نتیجہ یہ ہوا کہ کچھ مدت بعد ہی اس کا دیوالہ پٹ گیا۔ کہتے ہیں، مصیبت کبھی تنہا نہیں آتی۔ دولت کیا گئی، صحت نے بھی جواب دیا۔ بیماری نے اس طرح آن دبوچا کہ دیکھتے ہی دیکھتے عدنان کا وجود محض ایک سایہ بن کر رہ گیا۔ ڈاکٹروں نے معائنہ کرنے کے بعد اس کے دونوں گردے ناکارہ ہونے کا اعلان کر دیا۔ اب اس کے زندہ ہونے کی واحد امید یہ تھی کہ اس کا کم سے کم ایک گردہ تبدیل کر دیا جائے۔ یہ واقعہ 5-10 برس پہلے پیش آیا ہوتا تو کسی بھی قیمت پر گردہ حاصل کیا جا سکتا۔ اب تو وہ وقت کی روٹی بھی میسر نہ تھی۔ اب تو دو وقت کی روٹی بھی میسر نہ تھی۔ تو بچوں، آج اتنا ہی۔ ماں کے برتاؤ نے زین کے دونوں بھائیوں کے مزاج کو بھی متاثر کیا۔ دَپان گوٚبریو، ماجہِ ہٕنٛدۍ أمۍ برتاوَن، مطلب، یُس أمِس ہُمَن بَچَن سۭتۍ زیادٕ دِل لگٲیی گٔے، تِکیٛازِ أمِس اوس تِمَن تہِ واتُن، تہٕ یُس زَن زین اوس، أمِس ووت نہٕ تیوٗت توجہ کینٛہہ، تہٕ اَمہِ سۭتۍ ہسا گوٚو کیٛاہ؟ یہِ ہسا گوٚو أمۍ سُنٛد، ماں کے برتاؤ نے زین کے دونوں بھائیوں کے مزاج کو بھی متاثر کیا۔ تہٕ ہُمَن تہِ ہسا باسیٛاو، ییٚلہِ نہٕ زینَس توجہ میوٗل کینٛہہ، ہُمَن بایَن تہِ باسیٛاو کہِ یہِ نہ چھُنہٕ اَسہِ حقیٖقتاً بوے کینٛہہ، بلکہِ چھُ یہِ منٛگتہٕ اوٚنمُت۔ اور وہ اسے اپنا شریک سمجھ کر اس سے نفرت کرنے لگے۔ تِمَن باسیٛاو کہِ یہِ چھُ یِہٕنٛدِس دولتَس شریٖک، أمِس چھُ حصہٕ دیُن، تہٕ لہذا یِم تہِ لٔگۍ أمِس سۭتۍ نفرت کرنہِ۔ عدنان نے شیبہ اور اپنے دونوں لڑکوں کو بہت سمجھانے کی کوشش کی۔ عدنانن کٔر سٮ۪ٹھاہ کوٗشِش پننہِ خاندارِنۍ شیبہ تہٕ بیٚیہِ یِمن لٔڑکن دۄن سمجھاونٕچ کہِ أمِس سۭتۍ مہٕ کٔرِو بِگاڑ، مہٕ تُلِو أمِس سۭتۍ کینٛہہ۔ لیکن ان کے کان پر جوں تک نہ رینگی، لیکن ان پر کوئی اثر نہ ہوا۔ کان پر جوں تک نہ رینگنا کیٛاہ گوٚو؟ کوئی اثر نہ ہونا۔ یِمن گوٚو نہٕ اَمہِ نصیحت سۭتۍ کٕہٕنۍ اثر۔ زین اب ایم کام کی ڈگری حاصل کر چکا تھا۔ زینَن اوس وۄنۍ ایم کام کوٚرمُت، کامٲرسَس منٛز یِوان ایم اے یِتھ کٔنۍ یِوان چھِ کرنہٕ، یِتھَے کٔنۍ ایم کام یِوان کرنہٕ۔ ایم کام اوس أمۍ وۄنۍ کوٚرمُت۔ ماں اور بھائیوں کے برتاؤ نے آخر کار اسے گھر سے کنارہ کش ہونے پر مجبور کر دیا۔ ماجہِ تہٕ بایَن ہٕنٛدِ ورتاو سۭتۍ، برتاو سۭتۍ یا اَمہِ وِہار سۭتۍ ہسا گوٚو یہِ مجبوٗر گرٕ ترٛاونہٕ خٲطرٕ۔ کنارہ کش گوٚو کنارہ چھوڑنا، مطلب گھر چھوڑنا۔ کنارہ کش ہونے پر مجبور کر دیا، گھر سے کنارہ کش، گھر سے علیحدگی۔ تہٕ گرِ نس، یہِ ہسا گوٚو گرِ نِش الگ تہٕ ژوٚل ہسا۔ اور ایک رات وہ کسی کو کچھ بتائے بغیر نہ جانے کدھر نکل کھڑا ہوا۔ تہٕ اَکہِ رات ہسا، اَکھ رات کِژھ ہسا ژوٚل سُہ، پَتہٕ ہے لوٚج نہٕ کینٛہہ، یہِ کوٚت گوٚو۔ شیبا کے دونوں بیٹے آوارہ ہی نہیں، مغرور اور بد دماغ بھی تھے۔ شیبا ہٕنٛدۍ یِم لٔڑکہٕ زٕ ٲسِس زامٕتۍ، تِم نسا ٲسۍ نہٕ یہِ ہسا یہِ آوارَے یٲتۍ کینٛہہ، بلکہِ مغروٗر ہسا ٲسۍ، غروٗر اوس تِمَن۔ بیٚیہِ کیٛاہ؟ یِم دولتُک مطلب، ییٚلہِ کٲنٛسہِ دولت چھِ آسان، اَنبوٗت چھِ آسان، پانہٕ آسہِ نہٕ کمٲومٕژ کینٛہہ، تَمیُک چھُ آسان گُمنٛڈ۔ تہٕ یِہوٚے گُمنٛڈ اوس یِمَن، مغروٗر ٲسۍ یِم، غروٗر اوسُکھ۔ اور بد دماغ بھی تھے، بیٚیہِ ٲسۍ یِم بد دماغ تہِ، سونٛچنہٕ سمجھنہٕ بغٲر۔ جب تعلیم میں ان کا جی نہ لگا، یِمو پوٚر کوٚر نہٕ کینٛہہ، گوٚو تعلیٖم منٛز تہِ اوس نہٕ یِمَن دِل لگان کینٛہہ۔ تو باپ نے انہیں اپنے کاروبار میں لگانے کی کوشش کی۔ تہٕ مٲلۍ ہسا یوٚژھ یِم تہِ لاگہٕ بہٕ پنٛنِس اَتھ کاربارَس یُس یہِ کران اوس۔ مگر ایسی بے لگام طبیعتیں رکھنے والے بھلا بیوپار میں کیوں کر سرخرو ہوتے؟ مگر یُتھ یِم زَن بے لگام آسَن، یِمَن نہٕ کانٛہہ کنٹرٛولا آسہِ کینٛہہ، یِم کنٹرٛول بغٲر شُرۍ آسَن، یِم کِتھ کٔنۍ ہٮ۪کَن باپارَس منٛز یہِ ہسا یہِ نام کمٲیِتھ، سرخرو گٔژھِتھ، کامیاب گٔژھِتھ؟ وہاں تو پِتا مارے بغیر کچھ حاصل نہیں ہوتا۔ تَتہِ چھُنہٕ محنتہٕ بغٲر بَنان کِہیٖنۍ گژھان حٲصِل۔ اور یہ وہ کام تھا جو ان کے بس سے باہر تھا۔ تہٕ لیکِن یہِ ٲس سُہ کٲم یُس نہٕ اِہِنٛدِس تَوَنگَرَس منٛز ٲس، یِم ہٮ۪کہٕ ہَن یہِ کٔرِتھ کینٛہہ۔ عدنان میں اب اتنی ہمت نہ تھی کہ تنِ تنہا سارا کام چلا لیتا۔ عدنانَس ٲس نہٕ وۄنۍ ییٖژاہ ہمت کینٛہہ کہِ کُنُے زوٚنُے، تنِ تنہا گوٚو کُنُے زوٚنُے، اکیلا، اکیلا ہیٚکہِ ہے سُہ یہِ کاربار چلٲیِتھ، سورُے ہیٚکہِ ہے کٲم کٔرِتھ۔ حصے داروں نے بھی جب اس کی یہ حالت دیکھی، یِم زَن أمِس یہِ ہسا پارٹنر ٲسۍ اَتھ کامہِ منٛز، کاربارَس منٛز، تِمو تہِ ییٚلہِ أمۍ سٕنٛز حالت وٕچھِکھ تہٕ تِمو کیٛاہ کٔرٕکھ کٲم؟ تو آہستہ آہستہ سب کچھ اپنے قبضے میں کرنے میں مصروف ہو گئے۔ آہستہ آہستہ، وارٕ وارٕ ہسا ہیوٚت تِمو تہِ سٲرسٕے پٮ۪ٹھ قبضہٕ کرُن، أمۍ سٕنٛز یہِ دولت وولت ہیٚچِکھ پانَس کُن کَرٕنۍ۔ نتیجہ یہ ہوا کہ کچھ مدت بعد ہی اس کا دیوالہ پٹ گیا۔ نتیجہٕ درٛاو یہِ، کینٛہہ وقتٕے گٔژھِتھ ہسا پیوٚو أمِس دیوول کَڑُن۔ دیوول کَڑُن گوٚو، أمِس روٗدٕے نہٕ کینٛہہ بِچارَس، سورُے کینٛہہ گوٚو ختم۔ ہُمو حصہٕ دارو تہِ نیوٗکھ پَنُن پَنُن ؤٹِتھ تہٕ أمِس روٗد نہٕ کینٛہہ بِچارَس۔ کہتے ہیں مصیبت کبھی تنہا نہیں آتی۔ وَننہٕ چھُ یِوان کہِ مُصیٖبت چھُنہٕ کُنُے زوٚنُے یِوان۔ کُنُے زوٚنُے گوٚو مطلب، یہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز چھُ جواب کران۔ دولت کیا گئی، دولت تہِ مۄکلیٛاے۔ صحت نے بھی جواب دیا، کہِ صحت تہِ مۄکلیٛاو، صحت تہِ گوس خراب۔ بیماری نے اس طرح آن دبوچا، بیمارِ ہسا ترٛوونَس یِتھ کٔنۍ حملہٕ، یِتھ کٔنۍ کوٚرنَس أمۍ، یہِ ہسا یہِ، کوٚرُن کٔرٕب سورُے، کہ دیکھتے ہی دیکھتے عدنان کا وجود محض ایک سایہ بن کر رہ گیا۔ تہٕ وٕچھان وٕچھان ہسا زَن باسیٛاو عدنان یِہوٚے زَن چھُ ژھایا ہِش پَکان، أمِس اوس نہٕ رفتارا وفتارا روٗدمُت وۄنۍ کِہیٖنۍ۔ ڈاکٹروں نے معائنہ کرنے کے بعد اس کے دونوں گردے ناکارہ ہونے کا اعلان کر دیا۔ ڈاکٹرو ییٚلہِ أمِس علاج وعلاج کوٚر، مطلب محاسبہٕ کوٚر یا یہِ تشخیٖص کوٚرُکھ، تہٕ تشخیٖص تَل ہسا درٛاو، تشخیٖص تَل کیٛاہ؟ دوٚپُکھ، أمِس ہسا چھِ دۄنوَے بَکوَچہِ خراب۔ اب اس کے زندہ ہونے کی واحد امید یہ تھی کہ اس کا کم سے کم ایک گردہ تبدیل کر دیا جائے۔ وۄنۍ ہسا ٲس أمِس زِندٕ روزنٕچ اَکٕے اُمید کہِ کم سے کم اگر دۄنوَے نہٕ کینٛہہ، اَکھ بَکوَٹ گٔژھ أمِس تبدیٖل یِنۍ کرنہٕ، نٔو بَکوَٹ یِنۍ ترٛاونہٕ، اَدٕ ہسا ہیٚکہِ ہے یہِ تَتھ پٮ۪ٹھ زِندٕ روٗزِتھ۔ یہ واقعہ 5-10 برس پہلے پیش آیا ہوتا تو کسی بھی قیمت پر گردہ حاصل کیا جا سکتا۔ اگر یہِ 5 ؤری یا 10 ؤری برٛونٛہہ آسہِ ہے آمُت یہِ پیش، یہِ واقعہ، أمِس آسہِ ہے پَتہ کہِ بَکوَٹ چھِ خراب، زٕ بَکوَچہِ کٔمۍ دوٚپ، یہِ ہیٚکہِ ہے بیٚیہِ تہِ اَمہِ علاوٕ زٕ ہیٚکہِ ہے یہِ مٔلۍ ہٮ۪تھ، بیٚیہِ کُنہِ تہِ قۭمتَس پٮ۪ٹھ ہیٚکہِ ہے یہِ مٔلۍ ہٮ۪تھ، تِکیٛازِ أمِس اوس تَمہِ ساتہٕ گُزارٕ۔ تہٕ اَمہِ ساتہٕ اوس أمِس مۄکلیومُت، اَمہِ ساتہٕ کیٛاہ کَرِ ہے؟ اب تو دو وقت کی روٹی بھی میسر نہ تھی۔ وۄنۍ اوس نہٕ أمِس بِچارَس کالہٕ کوٗچ تہِ میلان کینٛہہ، بَتہٕ تہِ میلان کینٛہہ، ژوٚٹ تہِ میلان کینٛہہ، پونٛسہٕ تہِ ٲسِس نہٕ کینٛہہ، تہٕ لہذا یہِ کیٛاہ ہیٚکہِ ہے کٔرِتھ؟ تہٕ اَتھ صوٗرتَس منٛز گوٚو یہِ اوٚتانٮ۪تھ مُکمل۔ اَمہِ پَتہٕ چھُ اَتھ بیٚیہِ وٕنہِ اَکھ زٕ اقتباس، یِم پَرو اِنشاء اللہ پَگاہ۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔